السلام علیکم دوستو، اُمید چھِ تُہۍ سٲری ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٹھیٖک پٲٹھۍ۔ دوستو، أزیُک یُس اَسہِ ٹاپِک چُنمُت چھُ، سُہ چھُ ماڈل آکزِلریٖز۔ آز کرو أسۍ یہِ زاننٕچ کوٗشِش کہِ ماڈل آکزِلریٖز کیٛاہ گوٚو تہٕ اَتھ منٛز کم چھِ مُختٔلِف ماڈل آکزِلریٖز أسۍ استعمال کران۔ تۄہہِ پاوٕ بہٕ یاد کہِ أسۍ چھِ اصلی پران وٲرب تہٕ وٲربٕچ کلاسِفِکیشن اصلی۔ مےٚ کوٚر تۄہہِ پٔتمہِ لٹہِ تہِ عرض کہِ یُس زن وٲرب آسان چھُ، اَتھ چھِ زٕ مین کیٹگریٖز آسان، اکھ گوٚو فاینایٹ وٲرب تہٕ بیٛاکھ گوٚو نان فاینایٹ وٲرب۔ مےٚ ووٚن تۄہہِ یُس زن فاینایٹ وٲرب آسان چھُ، تَتھ چھُ مزیٖد آسان برانچ۔ نمبر 1 چھُ آسان تَتھ آکزِلری وٲربس، بیٚیہِ چھُ آسان تَتھ ٹرانزِٹِو وٲرب، تہٕ بیٛاکھ برانچ چھُ تَمیُک اِنٹرانزِٹِو وٲرب۔ تہٕ بیٚیہِ ووٚن مےٚ تۄہہِ یُس زَن نان فاینایٹ وٲرب آسان چھُ، تَتھ منٛز چھُ اَسہِ یِوان جِرنٛڈ، پارٹِسِپل تہٕ اِنفِنِٹیوٗز۔ یِمَن سارنٕے چیٖزَن مُتعلِق چھِ اَسہِ آلریڈی لیکچر اپلوڈ کٔرمٕتۍ پننہِ چینلہِ پٮ۪ٹھ۔ تُہۍ ہیٚکِو تِم لیکچر ٹھیٖک پٲٹھۍ وٕچھِتھ کٔرِتھ، تہٕ تاکہِ تۄہہِ یِن پَتہٕ مزیٖد یِم زَن أسۍ آز لیکچر کھالان چھِ، تِم لیکچر گژھن تۄہہِ ٹھیٖک پٲٹھۍ انڈرسٹینڈ۔ یِمن سارنٕے چیٖزن مُتعلِق چھُ اَسہِ لیکچر آلریڈی اپلوڈ کٔرمٕتۍ۔ تہٕ آز یُس زَن اَسہِ اَمیُک اکھ برانچ چھُ فاینایٹ وٲربُک، یَتھ أسۍ وَنان چھِ آکزِلری وٲرب، تَتھ پٮ۪ٹھ تہِ کوٚر مےٚ تۄہہِ تھوڑا بہت، چھُ مےٚ تَتھ پٮ۪ٹھ یعنی اکھ لیکچر اپلوڈ کوٚرمُت۔ تَتھ ووٚن مےٚ تۄہہِ اَتھ چھُ یِوان اکھ برانچ، یَتھ أسۍ وَنان چھِ آکزِلری وٲرب۔ پَتہٕ کَرے مےٚ سُہ تھوڑا ڈِفاین۔ تہٕ چوٗنٛکہِ تَمیُک پوٚر اَسہِ آکزِلری وٲربُک پرایمری آکزِلری، تہٕ ماڈل آکزِلری کوٚر نہٕ اَسہِ زیادٕ ٹچ کِہیٖنۍ۔ آز پَرو أسۍ تَمہِ کُے بیٛاکھ اکھ برانچ۔ آکزِلری وٲربَس چھِ چوٗنٛکہِ زٕ برانچ، اکھ گوٚو پرایمری آکزِلری، بیٛاکھ گوٚو ماڈل آکزِلریٖز۔ آز کَرو أسۍ ماڈل آکزِلریٖز تھوڑا ڈِسکس، ٹھیٖک چھا؟ وٕچھِو، اگر تُہۍ پوٗرٕ پٲٹھۍ اَتھ لفظس پٮ۪ٹھ غور کٔرِو، ماڈل۔ ماڈل چھُ اصلی درٛامُت لفظ موٗڈٕ منٛزٕ۔ موٗڈ کیٛاہ گوٚو؟ موٗڈ گوٚو، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ آسان مُختٔلِف ٹایمَن پٮ۪ٹھ مُختٔلِف موٗڈ، طبیعت، مِزاج، خیال، اکھ ذہنی اکھ خیال آسان، ذہنی یا ذہنی حالت اکھ آسان۔ یعنی مُختٔلِف وقتَن منٛز چھِ اِنسان ہٮ۪کان ٲسِتھ مُختٔلِف ذہنی حالتہٕ، مُختٔلِف موٗڈ ہٮ۪کان ٲسِتھ، مُختٔلِف مِزاج آسان، مُختٔلِف انداز آسان۔ تہٕ تِم انداز تہٕ تِم موٗڈ تہٕ تِم حالت بیان کرنہٕ خٲطرٕ چھُ اَسہِ پٮ۪وان مُختٔلِف وٲڈٕس یوٗز کَرٕنۍ، تاکہِ أسۍ ہٮ۪کو تِمو وٲڈسو ذٔریعہٕ، تِمو لفظو ذٔریعہٕ پَنُن موٗڈ ایٚکسپرٛیس کٔرِتھ، پَنُن طبیعت بیان کٔرِتھ، پَنٕنۍ ذہنی کیفیت تہٕ حالت بیان کٔرِتھ۔ تَمہِ خٲطرٕ چھِ أسۍ وٲڈٕس کران یوٗز، تِمن وٲڈَن چھِ أسۍ وَنان ماڈل آکزِلریٖز۔ ٹھیٖک چھا؟ یعنی یِم چھِ تِم الفاظ آسان یِم زَن اَسہِ سینٹینسَس منٛز آسان چھِ پرنسپل وٲربس، تِمن چھِ یِم سپورٹ کران، تاکہِ أسۍ ہٮ۪کو تِمو ذٔریعہٕ پَتہٕ پَنٕنۍ ذہنی کیفیت، حالت تہٕ طبیعت یا پَنٕنۍ یہِ ہسا یہِ مُختٔلِف موٗڈ بیان کٔرِتھ۔ ٹھیٖک چھا؟ اَتھ منٛز چھُ مُختٔلِف اَسہِ ماڈل آکزِلریٖز یِوان، ماڈل وٲربس یِوان۔ مثال کے طور پر چھُ اَسہِ گژھان اَتھ منٛز استعمال can, could, may, might, must, will, would, shall, should, ought to, had to, have to، یا یِتھَے کٔنۍ چھِ أسۍ باقین جایَن کران استعمال نیٖڈ یا ڈِیَر ٹُو تہِ۔ ٹھیٖک چھا؟ گوٚو یِم چھِ، یِم زَن ماڈل آکزِلریٖز آسان چھِ، یِم چھِ کینٛہہ تِم الفاظ یِم أسۍ استعمال کران چھِ تَمہِ ساتَن، ییٚمہِ ساتَن اَسہِ پَنُن طبیعت چھُ آسان بیان کَرُن، ییٚمہِ ساتَن اَسہِ پَنٕنۍ اَکھ ذہنی کیفیت تہٕ حالت چھِ آسان بیان کَرٕنۍ، ییٚمہِ ساتہٕ اَسہِ پَنُن مِزاج چھُ آسان ہاوُن، سون مِزاج کَتھ طریٖقَس پٮ۪ٹھ چھُ وٕنکیٚنَس، تَمہِ خٲطرٕ چھِ أسۍ یِم لفظ کران استعمال، تاکہِ یِم لفظ چھِ سانٮ۪ن تِمَن طبیعتَن ہٮ۪کان ٹھیٖک پٲٹھۍ ایٚکسپرٛیس تہٕ بیان کٔرِتھ۔ تہٕ آز یُس زَن اَسہِ ماڈل آکزِلریٖز چُنمُت چھُ، سُہ چھُ شیل اینڈ وِل۔ آز کَرو أسۍ یہِ زاننٕچ کوٗشِش کہِ یُس زَن یہِ شیل تہٕ وِل چھُ، یہِ کَمہِ ساتَن ہٮ۪کون أسۍ استعمال کٔرِتھ تہٕ اَمہِ ذٔریعہٕ کَم ہی موٗڈ ہٮ۪کو أسۍ، کَم طبیعتٕکۍ حساب کِتاب یا کَم ذہنی کیفیت تہٕ حالت ہٮ۪کو أسۍ بیان کٔرِتھ۔ ٹھیٖک چھا؟ آز کَرو أسۍ یہِ زاننٕچ ٹھیٖک پٲٹھۍ کوٗشِش۔ مےٚ چھُ اُمید تُہۍ ٲسِو اِنشاء اللہ، اللہ تعالیٰ سٕنٛدِ فضلہٕ کرم سۭتۍ ٹھیٖک پٲٹھۍ یِم کَتھٕ سَمجھان۔ ہرگاہ تۄہہِ یِم کَتھٕ آسَن نہٕ سَمجھ یِوان کِہیٖنۍ، تُہۍ ہیٚکِو کمنٹس منٛز لیکھِتھ، أسۍ کرو تِمن چیٖزن پٮ۪ٹھ بیٚیہِ تہِ یہِ حظ یہِ، تِم چیٖز یژھو أسۍ کرٕنۍ ریکٹِفاے۔ بہرحال، یُس زن گۄڈٕنیُک اَتھ منٛز چھُ، سُہ چھُ شیل۔ شیل چھُ اَسہِ تھاوُن یہِ خیالس منٛز کہِ ییٚمہِ ساتن أسۍ شیل کرون استعمال فٔسٹ پٔرسنس سۭتۍ، ییٚمہِ ساتن أسۍ شیل کرون استعمال فٔسٹ پٔرسنس سۭتۍ یا وِل کرون استعمال سیکنڈ پٔرسنس یا تھٲڈ پٔرسنس سۭتۍ، تَمہِ ساتَن چھِ أسۍ آسان نارمل فیوٗچر بناوان، نارمل فیوٗچر ڈِویلپ کران۔ تَمہِ ساتَن چھُنہٕ أسۍ موٗڈ کران ظٲہِر، تَمہِ ساتہٕ چھُنہٕ سون موٗڈ گژھان ظٲہِر۔ تَمہِ ساتہٕ چھِ یِم شل تہٕ وِل گژھان استعمال بحیثیتِ کیٛاہ؟ پرٛایمری آکزِلریٖز، نہ کہِ ماڈل آکزِلریٖز۔ یہِ کَتھ چھِ اَسہِ کلیئر کَرٕنۍ۔ فرسٹ پٔرسن کُس گوٚو؟ یعنی I تہٕ وی۔ سیکنڈ پٔرسن کیٛاہ گوٚو؟ You, you. Third person کیٛاہ گوٚو؟ ہی، شی، دے یا اِٹ کُنہِ ساتہٕ۔ یہِ گژھِ تۄہہِ گژھُن کلیئر۔ یہِ دیُت مےٚ تۄہہِ تھوڑا انفارمیشن، تھوڑا نالیج پٔرسنن متعلق۔ تَتھ پٮ۪ٹھ تہِ چھِ اَسہِ لیکچر آلریڈی اپلوڈ کٔرمٕتۍ کہِ فرسٹ پٔرسن کیٛاہ گوٚو، یا پوٗرٕ پٲٹھۍ چھُ اَسہِ پروناوُن کوٚرمُت ڈِسکس، تِم تہِ ہیٚکِو تُہۍ وٕچھِتھ۔ سانہِ چینلہِ پٮ۪ٹھ چھِ یِم سٲری لیکچر بہرحال موٗجوٗد۔ تہٕ ییٚتٮ۪ن پیوٚو مےٚ ضمنی تِمن متعلق تھوڑا تۄہہِ انفارمیشن دِنۍ۔ تہٕ گوٚو اَسہِ یہِ کَتھ گٔے اَسہِ ییٚتٮ۪ن کلیئر کہِ ییٚمہِ ساتہٕ أسۍ شل کَرون استعمال آیَس تہٕ وی یَس سۭتۍ، تیٚلہِ چھُ آسان سُہ نارمل فیوٗچر، یا أسۍ کَرون وِل استعمال یوٗوَس سۭتۍ، ہی یَس سۭتۍ، شی یَس سۭتۍ یا دے یَس سۭتۍ۔ تَمہِ ساتہٕ چھِ أسۍ آسان ڈِویلپ کران، تَمہِ ساتہٕ چھِ أسۍ آسان بناوان نارمل فیوٗچر۔ تَمہِ ساتہٕ چھُنہٕ تَتھ منٛز یِوان موٗڈ بالکل تہِ کِہیٖنۍ۔ وۄنۍ وٕچھِو تُہۍ، وۄنۍ چھِ سینٹینس زٕ۔ گۄڈٕنیُک سینٹینس چھُ I shall see him tomorrow۔ دوٚیِم سینٹینس چھُ He or you will see him tomorrow۔ گۄڈٕنِکِس سینٹینسس منٛز چھُ گوٚمُت استعمال سبجیکٹ یا پروناوُن وَنو أسۍ I، یعنی فرسٹ پٔرسن۔ اَتھ سۭتۍ کوٚر مےٚ استعمال شل تہٕ یہِ بنیو نارمل فیوٗچر۔ دوٚیمِس سینٹینسس منٛز چھُ گوٚمُت ہی استعمال، یعنی تھٲرڈ پٔرسن، اَتھ سۭتۍ کوٚر مےٚ وِل استعمال تہٕ یہِ بنیو نارمل فیوٗچر۔ وۄنۍ وٕچھِو تُہۍ دوٚیِم، shall in the second and third person denotes، یعنی شل اگر آسہِ سیکنڈ یا تھٲرڈ پٔرسنس سۭتۍ، تیٚلہِ کیٛاہ چھُ تَمہِ ساتہٕ اَمیُک مقصد نیران؟ یعنی ییٚمہِ ساتہٕ اَسہِ، مےٚ کوٚر تۄہہِ اَمہِ برونٛہہ عرض، ییٚمہِ ساتہٕ أسۍ وِل کَرون سیکنڈ پٔرسنس تہٕ تھٲرڈ پٔرسنس سۭتۍ استعمال، أسۍ چھِ بناوان آسان نارمل فیوٗچر۔ مگر ییٚمہِ ساتہٕ وۄنۍ أسۍ شل کَرون استعمال یِمن سۭتۍ، سیکنڈ پٔرسنس تہٕ تھٲرڈ پٔرسنس سۭتۍ، تیٚلہِ چھِ اَمہِ ساتہٕ اَمہِ سینٹینسٕچ کیفیت تہٕ نوعیت گژھان چینج۔ کِتھ کٔنۍ چھےٚ گژھان، تہِ وٕچھو أسۍ۔ تہٕ مگر گۄڈٕ گژھِ اَسہِ یہِ کلیئر گژھُن کہِ اگر اَسہِ شل کوٚر استعمال، تیٚلہِ چھُ نارمل۔ اگر وۄنۍ، نہ، سوری، وِل کوٚر، تیٚلہِ چھُ نارمل۔ اگر شل، تیٚلہِ کیٛاہ گژھان چھُ؟ نمبر 1، تیٚلہِ چھِ أسۍ تَمہِ ساتہٕ ہاوان کمانڈ۔ یعنی ییٚمہِ ساتہٕ مےٚ شل کوٚر استعمال سیکنڈ پٔرسن سۭتۍ یا تھٲرڈ پٔرسنس سۭتۍ، تَمہِ ساتہٕ چھِ کینٛہہ انڈِکیشن اَسہِ میلان۔ نمبر 1 انڈِکیشن چھِ یہِ میلان کہِ أسۍ ہٮ۪کون تَمہِ ساتہٕ شل کٔرِتھ استعمال سیکنڈ تہٕ تھٲرڈ پٔرسنس سۭتۍ۔ کَمہِ خٲطرٕ؟ کمانڈ خٲطرٕ، تھرٛٹ خٲطرٕ یا ڈِٹرمِنیشن خٲطرٕ۔ مثال کے طور پر گۄڈٕنیُک سینٹینس چھُ You shall not steal۔ یہِ چھُ اکھ حُکُم اکھ یِوان کَڑنہٕ اَتھ منٛز۔ اگر بہٕ دَپہٕ You will not steal، تَتھ چھُ اکھ نوعیت، تَتھ سینٹینس چھُ نارمل فیوٗچر۔ مگر ییٚمہِ ساتہٕ بہٕ لیکھٕ You shall not steal، اَمہِ مطلب گوٚو بہٕ چھُس اَتھ منٛز اکھ حُکُم کران پیش۔ حُکمٕچ نوعیت چھُ یہِ سینٹینس کران اختیار۔ یا یِتھَے کٔنۍ چھُ دوٚیِم تھرٛٹ، یعنی You shall be fined if you do not work hard، یعنی ژےٚ ہسا یی جُرمان کرنہٕ اگر نہٕ ژٕ محنت کرکھ زیادٕ۔ ٹھیٖک چھا؟ اَتٮ۪ن چھُ أسۍ یِوان اکھ خوف اکھ یِوان طاری کرنہٕ اَتھ سینٹینس منٛز، مگر شل کہِ ذٔریعہٕ۔ یا determination, They shall fight to the last، تِم ہسا کرن ٲخری لمحاتن تام لڑٲے۔ گوٚو اَتھ منٛز چھُ مصمم تہٕ مُکمل اِرادٕ یِوان ہاونہٕ۔ ٹھیٖک چھا؟ گوٚو اَتٮ۪ن گوٚو اَسہِ کلیئر کہِ ییٚمہِ ساتہٕ أسۍ شل کرون استعمال، گۄڈٕنِکِس سینٹینسس منٛز چھُ گوٚمُت سیکنڈ پٔرسن یعنی یوٗ، تہٕ دوٚیمِس سینٹینسس منٛز تہِ چھُ گوٚمُت سیکنڈ پٔرسن یوٗ، تھٲرڈ پٔرسنس منٛز چھُ گوٚمُت استعمال دے، یعنی تھٲرڈ سینٹینسس منٛز چھُ استعمال گوٚمُت تھٲرڈ پٔرسن یعنی دے۔ تہٕ تَمہِ ساتہٕ گوٚو، بہرحال اَسہِ گٔے یہِ کَتھ پوٗرٕ پٲٹھۍ کلیئر کہِ ییٚمہِ ساتہٕ أسۍ وِل کرون استعمال سیکنڈ پٔرسنس یا تھٲرڈ پٔرسنس سۭتۍ، أسۍ چھِ آسان بناوان نارمل فیوٗچر۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ أسۍ کرو کٲم، اَتھ سۭتۍ کرو أسۍ شل استعمال، تیٚلہِ چھُ تَمہِ ساتہٕ یہِ سینٹینس پَنٕنۍ نوعیت چینج کران، اَمیُک موڈ چھُ گژھان چینج۔ ٹھیٖک چھا؟ کیٛاہ ہیوٗ؟ مطلب، تَمہِ ساتہٕ ہٮ۪کو أسۍ یہِ کمانڈ خٲطرٕ تہِ استعمال کٔرِتھ، یہِ شل۔ تَمہِ ساتہٕ ہٮ۪کون أسۍ یہِ تھرٛٹہٕ خٲطرٕ تہِ استعمال کٔرِتھ۔ تَمہِ ساتہٕ ہٮ۪کون أسۍ یہِ استعمال کٔرِتھ ڈِٹرمِنیشن خٲطرٕ تہِ۔ ٹھیٖک چھا؟ منٛزٕ کرو تۄہہِ عرض کہِ یۄس یہِ سٲنۍ یوٗٹیوٗب چینل چھےٚ، یہِ کٔرِو تُہۍ سبسکرایب، لایک، کمنٹ، شیئر، تہٕ بیٚیہِ کٔرِو بیل آیکنس پٮ۪ٹھ دبٲیِو تُہۍ اوٚنٛگُج، تاکہِ تۄہہِ تام واتہِ سانٮ۪ن نَیَن نَیَن ویٖڈیوَن ہٕنٛز نوٹِفِکیشن ٹھیٖک پٲٹھۍ۔ تہٕ بیٚیہِ کٔرِو تُہۍ اَسہِ تھوڑا ہیلپ یِم لیکچر شیئر کرنس منٛز، تاکہِ یِم لیکچر بوزن باقٕے تہِ، تِم تہِ گژھن اَمہِ سۭتۍ مُستفیٖد سپدن تِم تہِ۔ بہرحال، وٕچھِو تُہۍ، will in the first person denotes۔ اگر وۄنۍ أسۍ کرون وِل استعمال فرسٹ پٔرسنس سۭتۍ، تیٚلہِ کیٛاہ نوعیت چھِ بدلان؟ اَمہِ برونٛہہ کوٚر مےٚ تۄہہِ عرض، یہِ تھٲیِو تُہۍ پوٗرٕ کَتھ کٔرِو تُہۍ کلیئر کہِ ییٚمہِ ساتہٕ أسۍ فرسٹ پٔرسنس سۭتۍ شل کرو استعمال، تیٚلہِ چھُ بنان سُہ نارمل فیوٗچر۔ وۄنۍ ییٚمہِ ساتہٕ اَسہِ اَتھ کیٛاہ وَنان چھِ، یہِ فرسٹ پٔرسنس سۭتۍ کوٚر استعمال وِل، تیٚلہِ چھےٚ نوعیت بدلان، تیٚلہِ چھُ تَمہِ ساتہٕ سُہ بنان ماڈل وٲرب یا ماڈل آکزِلری۔ گۄڈٕنیُک سینٹینس وٕچھِو تُہۍ، کیٛاہ ہیوٗ مطلب؟ ڈِٹٔرمِنیشن خٲطرٕ کَرو أسۍ تَمہِ ساتہٕ استعمال وِل، یعنی ییٚمہِ ساتہٕ أسۍ فٔسٹ پٔرسَنَس سۭتۍ وِل چھِ کَران استعمال، تیٚلہِ چھِ أسۍ تَمہِ وِل کہِ ذٔریعہٕ ہٮ۪کان ہٲوِتھ کیٛاہ؟ ڈِٹٔرمِنیشن، پرٛامِس یا اِنٹٮ۪نشَن، یعنی مُکمل اِرادٕ ہٮ۪کان أسۍ پیش کٔرِتھ تَمہِ سۭتۍ، یا وعدٕ آسان ہاوُن، وعدٕچ نوعیت آسان کرٛیٹ کَرٕنۍ سینٹینسَس منٛز، تہٕ سُہ تہِ ہٮ۪کو أسۍ تَمی ذٔریعہٕ ہٲوِتھ، یا کینٛہہ اِرادٕ آسہِ اَسہِ، ٹھیٖک چھا، پَکہٕ اِرادٕ آسہِ اَسہِ، سُہ اِرادٕ تہِ ہٮ۪کون أسۍ ڈِنوٹ کٔرِتھ، اِنڈِکیٹ کٔرِتھ، ایٚکسپرٛٮ۪س کٔرِتھ، ہٲوِتھ وِل کہِ ذٔریعہٕ۔ مگر سُہ وِل کَتھ سۭتۍ گژھِ استعمال گژھُن؟ فٔسٹ پٔرسَنَس سۭتۍ۔ ٹھیٖک چھا؟ یِم کَتھٕ گژھن اَسہِ کلیئر گژھٕنۍ۔ یہِ چھُ تھوڑا وایسہِ ؤرسا معاملہٕ۔ یعنی یہِ اگر بہٕ فٔسٹ پٔرسَن سۭتۍ شَل کَرٕ استعمال، تیٚلہِ چھُ نارمل فیوٗچر۔ اگر بہٕ سُے شَل کَرَن استعمال سیکنڈ پٔرسَنَس یا تھٲڈ پٔرسَنَس سۭتۍ، تیٚلہِ چھُ بَنان تَمہِ ساتہٕ سُہ ماڈل، تَمہِ ساتہٕ چھُ تَمہِ سینٹینسُک موٗڈ گژھان چینج، کیفیت گژھان چینج، حالت گژھان چینج۔ تہٕ اگر بہٕ وۄنۍ فٔسٹ پٔرسَنَس سۭتۍ کَرَن وِل استعمال، تیٚلہِ چھُ بَنان سُہ ماڈل، تیٚلہِ چھُنہٕ سُہ روزان نارمل فیوٗچر کِہیٖنۍ۔ سُے وِل اگر بہٕ کَرَن سیکنڈ پٔرسَنَس سۭتۍ استعمال یا تھٲڈ پٔرسَنَس استعمال، تَمہِ ساتہٕ کیٛاہ بَنان چھُ؟ سُہ چھُ بَنان نارمل فیوٗچر۔ اوکے، یہِ تہِ ہٮ۪کو أسۍ اَتھ منٛز اَکھ شارٹ کٹ فارمولا استعمال کٔرِتھ۔ ٹھیٖک، یعنی یُس فٔسٹ پٔرسَنَس سۭتۍ آسان چھُ نارمل فیوٗچر بَناوَن وول چیٖز، یعنی شَل، سُہ چھُ ہُتھ سۭتۍ بَناوان ماڈل۔ کَتھ سۭتۍ؟ سیکنڈ پٔرسَنَس تہٕ تھٲڈ پٔرسَنَس سۭتۍ۔ یُس سیکنڈ پٔرسَنَس تہٕ تھٲڈ پٔرسَنَس سۭتۍ بَناوان چھُ نارمل، سُہ چھُ بَناوان یَتھ سۭتۍ ماڈل۔ اوکے، ماڈل سینٹینس بَناوان یَتھ سۭتۍ، یعنی موٗڈ کَران سینٹینسُک چینج۔ مےٚ چھُ پوٗرٕ اِنشاء اللہ اُمید ییٚمہِ کَتھِ ہٕنٛز کہِ تۄہہِ آسن یِم لیکچر ٹھیٖک پٲٹھۍ سَمجھ یِوان۔ ہرگاہ تۄہہِ آسہِ کُنہِ جایہِ کَنفیوٗجن باسان، تُہۍ ہیٚکِو کمنٹس منٛز لیکھِتھ، أسۍ کَرو کوٗشِش تِم کَنفیوٗجن، تِم مِسکَنسیپشن ریکٹِفاے کَرنٕچ۔ سون مُدعا تہٕ مقصد چھُ یُتُے کہِ یِم لیکچر گژھن واریاہ زیادٕ اِفیکٹِو بَنٕنۍ، یِم زَن اَسہِ گرٛیمَٹِکَل کَمپلیکس اِشوٗز چھِ یا آیڈیاز چھِ، تِم گژھن سانہِ خٲطرٕ واریاہ سہل تہٕ آسان بَنٕنۍ، تاکہِ أسۍ کَرہو تِمَن ہٕنٛز پرٛیکٹِس۔ یانۍ أسۍ تِمَن ہٕنٛز پرٛیکٹِس کَرو، سٹرانٛگ پرٛیکٹِس کَرو، تانۍ اَسہِ چھُ ہُپٲرۍ ٹھیٖک پٲٹھۍ اِنٛگلِش لینٛگویج پٮ۪ٹھ پکڑ حٲصِل گژھان، اَسہِ آسہِ اِنٛگلِش لینٛگویج ایکوایَر گژھان، اَسہِ بَڑِ اِنشاء اللہ۔ بیٚیہِ چھُ آمُت وَننہٕ، practice makes a man perfect۔ ییٖژاہ أسۍ اَمِچ پرٛیکٹِس پَتہٕ زیادٕ کَرو، تیوٗتاہ گژھِ اَسہِ اَتھ پٮ۪ٹھ ہولڈ حٲصِل، تیوٗتاہ بَنہِ سانہِ خٲطرٕ یہِ فٕلوٗوَنٹ اِنٛگلِش، أسۍ بولو اِنٛگلِش وِد فٕلوٗوَنسی، اوکے؟ تہٕ اَمہِ سۭتۍ اَسہِ چھُنہٕ پریشان گژھُن کینٛہہ، اَسہِ چھِ کوٗشِش تھاوٕنۍ زِ جٲری۔ گۄڈٕنِچ یہِ کَتھ کہِ اَسہِ چھُ گۄڈٕ کانسیپٹ کَرٕنۍ کلیئر، کَمپرٛہٮ۪نشَن اَمیُک پوٗرٕ پٲٹھۍ ٹھیٖک پٲٹھۍ اَنڈَرسٹینڈ، یعنی ڈِویلَپ کَرُن۔ تَمہِ پَتہٕ چھُ اَسہِ یہِ پرٛیکٹِس منٛز اَنُن۔ ییٚلہِ أسۍ پرٛیکٹِس، کیٛازِ لینٛگویج چھے یہِ چھِنہٕ تیٖتِس کالَس چھِنہٕ ڈِویلَپٕے گژھان، تیٖتِس کالَس چھِنہٕ ایکوایَرٕے گژھان، ییٖتِس کالَس نہٕ أسۍ اَمِچ سٹرانٛگ اَکھ پرٛیکٹِس کَرو۔ تَتھ منٛز چھُنہٕ اَسہِ شاے کَرُن فیٖل کِہیٖنۍ، تَتھ منٛز چھُنہٕ اَسہِ منٛدچھُن کِہیٖنۍ، تَتھ منٛز چھُنہٕ اَسہِ خوف تہٕ وہم کَرُن، یہِ ہسا یہِ، بِلکُل تہِ محسوٗس۔ اَسہِ چھِ یہِ لینٛگویج کَرٕنۍ استعمال، چاہے برٛوکٕن سینٹینس کَرو أسۍ استعمال، کینٛہہ تہِ کَرو کُنہِ پٲٹھۍ، ییٖتِس کالَس اَسہِ اَتھ پٮ۪ٹھ ہولڈ گژھِ حٲصِل۔ ٹھیٖک چھا؟ تہٕ یہِ اوس تھوڑا بہت، آز چھوڑ اَسہِ الگ اَکھ ٹاپِک، ماڈل آکزِلریٖز، تَتھ منٛز پوٚر اَسہِ وِل اینڈ شَل۔ یہِ اوس تھوڑا بہت اَتھ وِلَس تہٕ شَلَس مُتعلِق۔ تہٕ اِنشاء اللہ اُمید چھِ کہِ أسۍ روزو یِم باقٕے لیکچر تہِ اَتھ رِلیٹِڈ، یُس اَسہِ وۄنۍ نوٚو اَکھ ٹاپِک تُل، سُہ گوٚو ماڈل آکزِلری۔ اَتھ مُتعلِق کَرو أسۍ سٲری یِم ماڈل آکزِلریٖز، ماڈل ؤربٕز کَرو أسۍ اِنشاء اللہ سٲری اَصٕل پٲٹھۍ ڈِسکس۔ تہٕ مگر اِمپاٹنٹ چیٖز چھُ یہِ کہِ ساروی کھۄتہٕ اَہم چیٖز چھُ یہِ کہِ تُہۍ کٔرِو گۄڈٕ اَمیُک واریاہ زیادٕ سٹرانٛگ کَمپرٛہٮ۪نشَن حٲصِل۔ پَتہٕ کٔرِو پرٛیکٹِس تہٕ اَسہِ گژھِ یہِ اِنٛگلِش لینٛگویج ڈِویلَپ۔ تہٕ بیٚیہِ چھِ اَسہِ واریاہ لیکچر پَتھ کُن اَپلوڈ کٔرمٕتۍ، تِم لیکچر تہِ وٕچھِو تُہۍ ٹھیٖک پٲٹھۍ سٹارٹ پٮ۪ٹھ اینڈَس تامَتھ، تاکہِ یِم أسۍ نٔے نٔے لیکچر کَران چھِ اَپلوڈ یَتھ پنٛنہِ چینلہِ پٮ۪ٹھ، تِم گژھن تُہٕنٛدِ خٲطرٕ سہل تہٕ آسان اَنڈَرسٹینڈ کَرٕنۍ۔ ییٖتِس کالَس نہٕ أسۍ اِنٛگلِش گرٛیمرُک فنڈَمٮ۪نٹَلز تہٕ بیسِکٕس کَرو پوٗرٕ پٲٹھۍ یہِ حٲصِل، تیٖتِس کالَس ہٮ۪کو نہٕ أسۍ اَتھ پٮ۪ٹھ پوٗرٕ پَکڑ حٲصِل کٔرِتھ کِہیٖنۍ۔